حفاظت، خۄدا بَچٲیِن، خۄدا بَچٲیِن. وٕنکٮ۪س چھُ سانٮ۪ن گَرَن ہُنٛد یُتھ حال، نہ چھُ مول وٕنکٮ۪س اولادَس سۭتۍ، نہ چھُ اولاد مٲلِس سۭتۍ، نہ چھُ کوٗر ماجہِ سۭتۍ، نہ چھُ موج کورِ سۭتۍ. لَڑایہِ جَگڑٕ، فِتنہٕ فَساد، ہر گَرٕ چھُ یِمَن مُصیٖبتَن منٛز ؤلِتھ. اللہ تعالیٰ کٔرِن حِفاظت، پَروَردِگار بَچٲیِن. سٲنِس علاقَس منٛز گوٚو مَسلہٕ، مَستوٗرا کاک گُزرے، مَرنہٕ وِزٮ۪ن چھِ مَستوٗرات وصیت کَران. وٕچھو حظ، ییٚلہِ موج مَران یا مول مَران، مول چھُ وصیت کَران، یُس میون اولاد چھُنہٕ حظ سُہ گوٚژھ مےٚ غسل دیُن، یُس مےٚ اولاد چھُنہ سُہ گوٚژھ مےٚ کَفَن دیُن، یُس مےٚ اولاد چھُ سُہ گوٚژھ مےٚ توبوٗتَس نَکھٕ دیُن، یُس مےٚ اولاد چھُ اگر سُہ زانَن وول آسہِ سُہ گوٚژھ مےٚ جِناز پَرُن، اگر سُہ زانَن وول آسہِ سُہ گوٚژھ مےٚ دَفَن کَرُن. اَمہِ پَتہٕ اگر واریاہ چھِ یہِ تہِ کَران، میٛانہِ طرفہٕ حظ کٔرۍزیو عیٖسیٰ علیہ ثواب. موج تہِ چھےٚ ؤسِتھ کَران، موج کیٛاہ ؤسِتھ کَران؟ موج دَپان مےٚ گوٚژھ یَتھ نہ کَفَن اَنناوُن نیٚچوٗ، مےٚ گوٚژھ جِنازَس نَکھ دیُن نیٚچوٗ، مےٚ گوٚژھ جِناز پَرناوُن نیٚچوٗ، مےٚ گوٚژھ قبرِ منٛز والُن نیٚچوٗ، میٛانہِ خٲطرٕ گوٚژھ دۄیہِ مغفرت کَرناوُن نیٚچوٗ. یہِ چھِنہ ؤسِتھ کَران. بوٗزِو، سٲنِس علاقَس منٛز کیٛاہ گٔے ؤسِتھ؟ ماجہِ کٔر ؤسِتھ. یہِ ووٚن مےٚ اُستادَن یہِ واقع، دوٚپُن موج چھےٚ کَران ؤسِتھ، دَپان چھِ مَرنہٕ برونٛہہ، دَپان چھِ بہٕ چھُسو دَپان تُہۍ میٛٲنِس نیٚچوِس دیٖزیو نہٕ میٛٲنِس جِنازَس منٛز شریٖک گژھنہٕ. اچھا یُتُے یوت نہٕ کیٚنٛہہ، اچھا ییٚلہِ میون توبوٗت یی کَڑنہٕ، نَکھ دیٖزیوس نہٕ دِنہٕ کیٚنٛہہ. پَتہٕ ووٚنُن، دوٚپُن بِل فرضی وَل محال، اگر أمۍ نَکھ دیُت تہِ نہ، بہٕ چھَس پَروَردِگارَس دعا کَران یَتھ جایہِ أمۍ سُنٛد پھیوٚک لَگہِ، پَتہٕ یَتھ جایہِ بہٕ آسہٕ اَمہِ وِزِ، بہٕ چھَس پَروَردِگارَس دعا وَنان، پَروَردِگار گوٚژھ مےٚ قیامتَس منٛز یہِ نارِ جہنَمَس زالُن. موج گٔے بد دُعا دِنہٕ خٲطرٕ تیار، موج گٔے یہِ کَتھ وَننہٕ خٲطرٕ مجبوٗر. اَتھ آسہِ بُنیٲدی وجہ، أمۍ آسہِ أمِس کرٛہَن مازَس کَباب کٔرمٕتۍ تانہٕ تہٕ پامو سۭتۍ، أمۍ آسہِ وٕچھمُت أمۍ سُنٛد وۄتھُن بِہُن، أمۍ آسہِ أمِس وۄتھنہٕ وِزِ تہِ کرٛہَن مازَس کَباب زَدٕ کٔرمٕتۍ، ہاں بیٚہنہٕ وِزِ تہِ کرٛہَن مازَس زَدٕ کٔرمٕتۍ. وَللہ صٲب وَنان، اگر یہِ اَکھ نِکاح کیٛاہ زٕ نِکاح تہِ کَرِ نا، پَروَردِگار سُنٛد قسم، اگر أمِس اَکہِ دۄہُک سکوٗن تہِ حٲصِل گژھِ، مول موج تہِ چھُ تھاوُن رٲز، مٲلِس ماجہِ تہِ چھےٚ نظر گُزر دِنۍ. سٲنِس علاقَس منٛز مےٚ سۭتۍ حظ گوٚو یہِ واقع، پَروَردِگار سٕنٛدِ عزتُک قسم سُہ ہاوان، کرٛم شیرٕ، مےٚ نِش آیہِ اَکھ مَستوٗرات اَکھ، بہٕ اوسُس سڑکہِ پَکان، دوٚپُن ہے مولوی صٲب یوٚتَتھ تَر، بہٕ تُلُس سڑکہِ اَپارِ، دوٚپُن میون نیٚچوٗ زانان، مےٚ اہن حظ بہٕ زانان، دوٚپُن میٛانہِ طرفہٕ ؤنۍ زِ شیٚش. وَللہ سُہ حقیٖقت وَنان، مےٚ دوٚپُس کیٛاہ چھُس وَنُن؟ مےٚ دوٚپُس بہٕ چھَس دَپان پَروَردِگارَس، کاش مےٚ چانہِ بدلہٕ ہوٗنٕے آسہِ ہا روٚچھمُت. اَمہِ پَتہٕ حظ ووٚتھُس اوٚش پَروَردِگار سٕنٛدِ عزتُک قسم، یوٗتاہ یوٗتاہ اوٚش پھِر اوسُس وَسان. اَمہِ پَتہٕ چھُ مےٚ دوٚپ، مےٚ گوٚو شَک، مےٚ دوٚپ اگر وۄنۍ ہُہ کَرور کَمایہِ خراب کَمٲیتَن، پَروَردِگار سٕنٛدِ عزتُک قسم، دُنیا تہِ گوٚوُس بَرباد، ٲخرَت تہِ گوٚوُس. مول ماجہِ چھُنہٕ خاندَر کٔرِتھ دَکہٕ دیُن، مٲلِس ماجہِ عزت دیُن، وَقار دیُن، قرار دیُن، اطمینان دیُن، یِتھ پٲٹھۍ دِوان اوس حضرت رسول اکرم صلی اللہ علیہ وسلم.